شبِ قدر کُس شب چھُ؟ شبِ قدرس کۭژاہ فضیلت چھِ؟ تہٕ اصلی شبِ قدرِ ہُنٛد دۄہ کُس؟ 19ہِم چھا، 21ہِم چھا، 23ہِم چھا کِنہٕ 27ہِم چھِ؟ أزکِس درسس منٛز کرو أسۍ یِم کینٛہہ کتھٕ تُہنٛدِس خدمتس منٛز بیان۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس درسس منٛز شبِ قدرِ پٮ۪ٹھ کینٛہہ مخصوٗص نظر، یِتھ کٔنۍ زن تۄہہِ سارنٕے پتہ چھُ کہِ اہلِ تشیع تہٕ اہلِ تسننن درمیان چھُ واریاہ زیادٕ اختلٲفی مسلہٕ اَسہِ لبنہٕ یِوان۔ یِمو منٛز اکھ مسلہٕ اَسہِ یہِ تہِ چھُ یِوان کہِ شبِ قدر چھُ ونان اہلِ تشیع یا چھےٚ 19، نتہٕ چھےٚ 21، نتہٕ چھےٚ 23، ولی اہلِ تسنن چھُ ونان 27ہِم شب چھِ شبِ قدر۔ اہلِ تشیع نزدیٖک چھِ ونان یا 19 نتہٕ 21 نتہٕ 23، یِمو منٛز 21ہس تہٕ 23ہس زیادٕ فضیلت چھِ یِوان وننہٕ، تہٕ یِمو دۄیو منٛز تہِ یتھ ساروی کھۄتہٕ زیادٕ فضیلت چھِ یِوان وننہٕ، سُہ چھُ یِوان 23 وننہٕ، یعنی یتھ خٲطرٕ اسہِ ساروی کھۄتہٕ زیادٕ اعتقاد میلان چھُ، یتھ خٲطرٕ اسہِ ساروی کھۄتہٕ زیادٕ اعتماد میلان چھُ کہِ امہِ دۄہ ہسا چھِ اصلی شبِ قدر۔ ولی اہلِ تسنن چھُ ونان کہِ 27 رمضان چھِ شبِ قدر۔ یتھ شبِ قدرس خٲلی اختلاف یتھ چیٖزس منٛز کہِ کمہِ دۄہ چھےٚ شبِ قدر، ولی ثواب کۭتیاہ چھُ، اجر کوتاہ چھُ، فضیلت کۭژاہ چھِ، اتھ منٛز چھُنہٕ اختلاف کٲنٛسے۔ یعنی یِتھ کٔنٮ۪تھ اہلِ تشیع ونان چھِ اتھ شبِ قدرس چھےٚ واریاہ زیادٕ فضیلت، یِتھے کٔنۍ چھِ اہلِ تسنن حضرات تہِ ونان کہِ اتھ شبِ قدرس چھےٚ واریاہ زیادٕ فضیلت۔ تہٕ فضیلتن منٛز چھُنہٕ نہ اہلِ تشیع اتھ منٛز پتھ روزان، نہ اہلِ تسنن اتھ منٛز۔ خٲلی چھِ ڈیٹس منٛز اسہِ فرق یِوان۔ اہلِ تسنن چھُ ونان 27ہِمہِ چھِ، اہلِ تشیع چھُ ونان 21 یا 23 چھِ۔ دۄیو منٛز چھِ اکھ ڈیٹ، یِتھ کٔنۍ زن پتہٕ اہلِ تشیع ترٛٮ۪شوَے ڈیٹ مناوان چھِ، ہم 21ہِم تہِ مناوان، ہم 23ہِم تہِ مناوان، ہم 19ہِم تہِ مناوان، تاکہِ اگر وۄنۍ یِمو ترٛیٚیو منٛز اکھ تہِ آسہِ، ترٛیٚیو منٛز گژھِ اکھ نتہٕ اکھ انشاءاللہ قبوٗل۔ تہٕ اتھ شبِ قدرِ کۭژاہ فضیلت چھِ، کۭتیاہ زیادٕ ثواب چھِ اتھ شبِ قدر روزنس، یہِ کرو أسۍ کینٛژن حدیثن ہٕنٛدۍ ذٔریعہٕ أزکِس درسس منٛز عرض۔ شبِ قدرِ ہٕنٛز فضیلت چھِ اَسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ییٚمہِ حدیث تل فکرِ تران۔ شبِ قدرِ ہٕنٛز فضیلت چھِ اَسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ییٚمہِ تفسیٖر تل اَسہِ فکرِ تران، یۄس تِمو سورہ قدرس کٔرمٕژ چھِ۔ اتھ منٛز فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ یُس انسان شبِ قدرِ منٛز شب بیدٲری کرِ، یُس انسان شبِ قدرِ منٛز شب بیدٲری کرِ، ییٚمِس ییٖتیٛاہ تہِ گۄناہ آسن، اما زٕ شرط۔ گۄڈٕنیُک شرط، یہِ گژھِ آسُن مؤمن۔ دوٚیِم شرط، أمِس گژھِ آسُن اعتماد قیامتس پٮ۪ٹھ۔ اگر أمِس اعتماد اوس قیامتس پٮ۪ٹھ، اگر یہِ مؤمن اوس، خداوندِ کریم کرِ أمۍ سٕنٛدٮ۪ن تمام گۄناہن غُذران۔ مگر اتس تہِ چھُ اکھ چیٖز، یُس بہٕ شبِ قدرِ منٛز گژھٕ، اتھ شبِ قدرِ منٛز گژھٕ بہٕ نیتِ خلوٗص سان گژھُن، بہٕ گژھٕ پاک دِل سان اتھ شبِ قدرِ منٛز گژھُن، امہِ پتن ہیٚکہِ پروردگارِ عالم میانٮ۪ن یِمن گۄناہن غُذران کٔرِتھ۔ یا یِتھے کٔنٮ۪تھ قرآنِ کریٖم تل چھُ اَسہِ فِکرِ تران کہِ شبِ قدر، اکھ شبِ قدر چھےٚ ساسہٕ بٔدۍ رٮ۪تو کھۄتہٕ بہتر۔ یعنی اگر ژٕ ساسن رٮ۪تن کنٹِنیو عبادت روزکھ کران، امہِ پتن أکِس شبِ قدرِ ہٕنٛدِس راتس عبادت کرکھ، ییٖتیٛاہ ثواب ہُتھ ساسن رٮ۪تن عبادت کرنس چھِ، تمہِ کھۄتہٕ زیادٕ ثواب چھِ یتھ أکِس شبِ قدرِ ہٕنٛدِس راتس عبادت کرنس۔ یہِ چھُ خود قرآنِ کریٖم اَسہِ فرماوان۔ یا یِتھے کٔنٮ۪تھ خود امام زین العابدین علیہ السلام صحیفہ سجادیس منٛز تہِ یہِ کتھ فرماوان کہِ سُہ شب یتھ منٛز عبادت کرٕنۍ، یتھ منٛز تسبیح پھِرٕنۍ، یتھ منٛز خداے سٕنٛدۍ ثنا کرٕنۍ، باقیو ساسہٕ بٔز رٮ۪تو کھۄتہٕ بہتر تہٕ افضل چھُ اگر أسۍ یتھ أکِس راتس منٛز خداے سٕنٛز عبادت کرو۔ یِتھے کٔنۍ امام رضا علیہ السلام ارشاد فرماوان کہِ انسانس خٲطرٕ یہِ کینٛژھا یِنہٕ وٲلِس ؤریَس منٛز أمۍ سٕنٛدِ خٲطرٕ مشخص کرُن آسہِ، أمِس زندگی آسہِ دیُن، موت آسہِ دیُن، رزق آسہِ دیُن، کیٛاہ چیٖز کوتاہ آسٮ۪س دیُن، کُس چیٖز کوتاہ آسٮ۪س دیُن، کتنس کُس چیٖز آسٮ۪س عطا کرُن، یہِ سورُے مقدر چھُ یِوان ییٚتھۍ شبِ قدرِ ہٕنٛدِس راتس منٛز مقرر کرنہٕ۔ تہٕ یہِ شبِ قدرِ ہٕنٛز رات چھِ دُعاہن ہٕنٛز رات، مناجاتن ہٕنٛز رات، راز و نیاز کرنٕچ رات خدایس سۭتۍ۔ یوٗت وۄنۍ تیوٗت ہٮ۪کو، تیوٗتاہ کرو خدایس سۭتۍ راز و نیاز، تاکہِ سانہِ خٲطرٕ یہِ کینٛژھا بہتر آسہِ، سانہِ خٲطرٕ یہِ کینٛژھا اَسہِ ضروٗرت آسہِ، خداوندِ کریٖم کرِ اَسہِ سُہ أزکِس شبس منٛز، انشاءاللہ، یِمن کینٛژھن شبن منٛز عطا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔